إن الحسنات يذهبن السيئات۔ انسانا، بے شک اگر ژٕ نیکی کرکھ، نیکی سۭتۍ چھُے خۄداے بدی مٹاوان۔ یہِ چھُ خۄدایَن اصوٗل بنوومُت۔ امام جعفر صادق، اکھ صلوات۔ حضرت امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، دپان، یۄس یہِ آیت چھےٚ نا، إن الحسنات يذهبن السيئات، نیکی چھےٚ بدین ڈِلیٖٹ کران۔ دپان، أرجى آية في القرآن، یہِ چھےٚ اُمیدوار تریٖن آیت قرآنس منٛز، یُس انسانس اُمید دِوان چھِ۔ یعنی پرواے نہ کینٛہہ، خبر کۭتیاہ گۄناہ تہِ آسنے، تِم ہا یِنَے بخشنہٕ، ژٕ ما بامبر انسان۔ مگر بشرط ییٚلہِ توبہٕ کرکھ۔ أسۍ ما توبہٕ کران؟ توبہٕ چھُ اہم مسلہٕ۔ إن الله يحب التوابين، خۄدایس چھِ سخ ٹٲٹھۍ یِم توبہٕ آسان کران۔ اسہِ چھُ شاید ذہنس منٛز توبہٕ چھُ پٮ۪وان زندگی منٛز اکے لٹہِ کرُن۔ ژٕ کر پرٛٮ۪تھ دۄہ شامس توبہٕ۔ یِم دۄہس ژےٚ غلطی گٔیے، کر شامس شامس توبہٕ۔ خۄداے چھُ، بالآخر خۄداے چھُ۔ خۄداے چھُ رب۔ یِتھ پٲٹھۍ مٲلِس منٛز چھےٚ رب سٕنٛز کینٛہہ صفت یِوان، مٲلِس منٛز چھِ کینٛہہ صفت رب سٕنٛز۔ کِتھ پٲٹھۍ؟ مول چھُ پالان، پالان، مگر دَپان مول، اگر پتہٕ نیٚچوٗ بوٚڑ تہِ گژھِ، لالچہ نہٕ أمِس کینٛہہ، پتہٕ اگر پانسٕے تہِ کھیٚیہِ، بہٕ پالان۔ یہِ چھُ صفت ربوبیت۔ دوٚیِم صفت، مول چھُ پالان، اگر اولاد بُتھ تہِ پھِرٮ۪س، مول نہٕ یژھان بُرٕ أمِس اولادس مُتعلق، مطلب، خۄداے تھٲینَس سلامت۔ یہِ چھُ صفت ربوبیت، یہِ چھُ خۄداے سٕنٛز صفت۔ مگر اولاد خبر کۭژاہ غلطی کرِ، مٲلِس توتہِ ماے أمۍ سٕنٛز، مٲلِس توتہِ دگ أمۍ سٕنٛز، مٲلِس توتہِ ژُکھ أمۍ سُنٛد، مٲلِس توتہِ محبت أمۍ سُنٛد۔ یہِ چھُ صفت ربوبیت۔ یُس یہِ بندٕ چھُنہ یہِ انسان، خبر کۭتیاہ گۄناہ تہِ کرکھ، خۄدایَس چھِ توتہِ چٲنۍ دگ۔ خۄدایَس چھِ توتہِ چٲنۍ دگ، تٔمِس چھُ ژُکھ، تٔمِس چھِ ماے چٲنۍ، ماے۔ کۭژاہ ماے چھَس؟ پرٛژھو آسمانی امامت کِس شیٚیمِس آفتابس، حضرت امام جعفر۔ کۭژاہ ماے چھِ خۄدایَس؟ فرماوان چھِ یِم سرکارِ ہدایت، شیٚیِم آفتابِ ہدایت، حضرت امام جعفر صادق علیہ الصلوۃ والسلام دپان، إن الله يفرح بتوبة عبده المؤمن إذا تاب۔ دپان، ییٚمہِ وِزِ اکھ مومن چھُ توبہٕ کران، خۄداے چھُ خۄش گژھان۔ إن الله يفرح، خۄداے چھُ پھۄلان۔ کیٛاہ سا، ہیو مومنن ہا کوٚر توبہٕ، خۄداے چھُ خۄش گژھان۔ کوٗتاہ خۄش چھُ گژھان؟ إذا تاب كما يفرح أحدكم بالضالة إذا وجدها۔ ییٚلہِ تۄہہِ منٛز کٲنٛسہِ کانٛہہ درٛوگ چیٖز چھُ آسان روومُت، درٛوگ چیٖز، وۄنۍ چھُنہٕ سُہ اَتھِ یِوان کینٛہہ، پَتہٕ چھُو تُہۍ لَبان سُہ درٛوگ چیٖز، تُہۍ کۭتیٛاہ خۄش چھِو گژھان، تَمہِ کھۄتہٕ زیادٕ چھُ خۄداے گژھان خۄش تَمہِ وِزِ، ییٚمہِ وِزِ یہِ درٛوگ، یہِ مۄلُر سرمایہِ اِنسان چھُ بیٚیہِ واپَس تٔمِس نِش یِوان۔